اگر تُہۍ نظر پانس، ییٚتہِ چھِ ٹینٹ بٔرِتھ، کانٛہہ جاے چھَنہٕ نیران۔ پرٛٮ۪تھ اکھ چھُ وٕچھان، ذٲکِر کیٛاہ وَنہِ، یہِ کیٛاہ وَنہِ۔ تۄہہِ زن کرو بہٕ لۄکُٹ اکھ سوال، از کٔژِم چھُ صفرُن؟ کٔژِم چھُ؟ تۄہہِ زن آسیو تُہنٛدِس اولادس یا بٲیِس زن آسہِ 40، تتھ آسن ژورے دۄہ۔ تُہۍ ٲسوا یِتھے پٲٹھۍ، یِتھ پٲٹھۍ بہٕ ییٚتہِ چھُس بِہِتھ؟ تۄہہِ چھُو بہٕ سوال ترٛاوان، مےٚ چھُنہٕ مرثیے پرُن نہ کینٛہہ۔ اگر تُہنٛدِس کٲنٛسہِ رشتہٕ دارس، ماجہِ یا مٲلِس 40 آسن صرف ژور دۄہ، تُہۍ ٲسِو یِتھے پٲٹھۍ نرِ ؤٹِتھ؟ خۄش بہا تِمن یِم پکان چھِ وٕنکٮ۪ن امام حسینس 40 کرنہِ۔ أسۍ ہٮ۪کو نہ کٔرِتھ کینٛہہ۔ نہ، اَسہِ چھُنہٕ عادت کرنس۔ نتہٕ ہٮ۪کو أسۍ ییٚتہِ پٮ۪ٹھ تہِ امام حسینس آلو کٔرِتھ۔ کیازِ أسۍ چھِ تتھ جایہِ، تۄہہِ ما آسہِ أنٛدرٕ کنہِ زیارت پٔرمٕژ۔ یہِ چھُ سُہ شہیٖد ییٚمِس بنٛد بنٛد آیہِ ژٹنہٕ۔ یہِ چھُ سُہ ییٚمِس بنٛد بنٛد آیہِ ژٹنہٕ۔ مگر تمہِ پتہٕ تہِ چھُ با احترام سٲری چھِ سٲنۍ، مگر مظلوٗمِ کربلا امام۔ آز چھُ میدانِ کربلا صدا گژھان، صدا گژھان۔ 40 ووتُے ووت۔ کفن کٲنٛسہِ ووتُے نہٕ۔